بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ کرو کینٛہہ مسٲیِل احکامٕکۍ بیان۔ راتھ تام ووت أسۍ وضوٗ کہِ ٲخٕر مراحل۔ اگر نہٕ کانٛہہ وضوٗ ہیٚکہِ کٔرِتھ، تٔمِس پزِ نٲیِب دیُن۔ ییٖژٕنہ سُہ وضوٗ آسہِ ہٮ۪کان کٔرِتھ، تیٖژٕنہ کرِ پانے، ییٖژٕن نہٕ ہیٚکہِ کٔرِتھ، تتھ ہیٚکہِ سُہ نٲیِب حٲصِل کٔرِتھ، نٲیِب سٕنٛدِ ذٔریعہٕ ہیٚکہِ وضوٗ بجا أنِتھ۔ وۄنۍ چھُ از بیٛاکھ مسئلہ، یتھ أسۍ ونان چھِ وضوٗ جبیرہ۔ وضوٗ جبیرہ چھِ تتھ وضوٗوس ونان، اگر کٲنٛسہِ انسانس زخم آسہِ یا کانٛہہ بند پھُٹمُت آسٮ۪س یا پھٮ۪پھُر آسہِ یا زخم آسہِ لوٚگمُت تِمن بندن پٮ۪ٹھ، یِمن پٮ۪ٹھ وضوٗ کرُن چھُ وٲجِب، مثلِ بُتھ ہیوٗ، مثلِ نٔر ہِش، مثلِ سر ہیوٗ، مثلِ کھۄر ہی۔ یِمن پٮ۪ٹھ زخم ٲسۍتن لوٚگمُت یا پھُٹمٕتۍ ٲسۍتن یا پھٮ۪پھُر ٲسۍتن، آیا یِمن کِتھ سا پٲٹھۍ کرو أسۍ وضوٗ؟ اگر یہِ زخم آسہِ، اتھ اوس ہیٚرِم حصہٕ یَلَے، اگر اتھ آب مُضِر اوس نہٕ، یہِ کرِ اصٕل پٲٹھۍ تِتھے پٲٹھۍ وضوٗ، یِتھ پٲٹھۍ اسہِ صحیح بدنہٕ وِزِ صحیح سٲلِم ییٚلہِ أمِس ہٕنٛدِس جُز آسن، تِتھ پٲٹھۍ تتھ چھُ وضوٗ کران، تِتھے پٲٹھۍ کرِ اتھ تہِ وضوٗ۔ اگر نہٕ مُمکِن اوس، اگر سُہ آب أمِس مُضِر اوس، تیٚلہِ چھِ تتھ ونان وضوٗ جبیرہ۔ أمِس آسہِ اتھ دٔج گٔنٛڈِتھ، أمِس آسہِ اتھ دوا پٔٹ گٔنٛڈِتھ، یوٚتانٮ۪تھ یہِ ہیٚکہِ آب واتنٲیِتھ، استعمال کٔرِتھ، سُہ آب آسہِ نہٕ أمۍ سٕنٛدِ باپتھ ضرر، تیٚلہِ چھُ أمِس وضوٗ کرُن تِتھے پٲٹھۍ۔ اگر وۄنۍ أمِس ضرر ووت اَمہِ سۭتۍ، یہِ چھَلہِ توٚتانٮ۪تھ، یوٚتانٮ۪تھ أمِس یَلہٕ چھُ مُمکِن چھُ، یہِ نٔر آسٮ۪س یَلہٕ یا یہِ سر آسٮ۪س یَلہٕ، اگر اتھ پٔٹ آسہِ گٔنٛڈِتھ، سۄ ہنٲن روزِ پچہِ نِش، تتٮ۪تھ کرِ یہِ اوٚدُر اتھٕ پھِروِ تتھ پچہِ پیٚٹھۍ۔ مگر شرط چھُ، سۄ پٔٹ گژھِ آسٕنۍ پاک۔ اگر وۄنۍ سۄ، یہِ ہسا یہِ، أمِس زخمس پٮ۪ٹھ ٲس، تیٚلہِ تھایہِ تتھ اوٚدُر کینٛہہ پاک دٔج پٮ۪ٹھٕ، پٮ۪ٹھٕ کرِ تمہِ پٮ۪ٹھ۔ مگر وٕنکیٚنس چھُ بوٚڑ بارٕ مُشکِل، اگر اسہِ اتھس زخم چھُ لگان، پتہٕ چھِ أسۍ وٕنکیٚنس تِم دوا پچہِ لاگان۔ پتہٕ چھُ ییٚمہِ ساتہٕ وضوٗ کرنہٕ وِزِ چھِنہٕ تھوٚد تُلان، سُہ ہٮ۪کون ٲش کٔرِتھ تھوٚد تُلِتھ، تتھ چھُنہٕ مُشکِل کینٛہہ۔ پتہٕ ہٮ۪کو وضوٗ کٔرِتھ، آب واتہِ، مگر ییٚلہِ نہٕ آب مُضِر آسہِ اتھ پھٮ۪پھرس یا اتھ زخمس، یا مثلاً کٲنٛسہِ چھِ نٔر پھٕٹمٕژ، أمِس جنابس چھُ آسان بندیز کٔرِتھ، یہِ ہیٚکہِ نہٕ بندیز مُژرٲوِتھ، سخت چھُ أمۍ سٕنٛدِ باپتھ بندیز مُژراوُن۔ اگر یہِ بندیز مُژرایہِ، أمۍ چھُ آسان معموٗلہٕ کھۄتہٕ ییٖژ ہنا أمِس پھٕٹمٕژ چھِ آسان، امہِ نٮ۪بر چھِ آسان أمۍ 2، 4، 5 آنچہِ بیٚیہِ وجمژٕ امہِ، یہِ ہسا یہِ، بندیز سۭتۍ یا امہِ پچہِ سۭتۍ۔ اگر یہِ تھوٚد تُلہِ، گنٛڈ گژھِ بیٚیہِ یَلہٕ۔ علماء چھِ لیکھان، یہِ کٔرِن امے پیٚٹھۍ تٲرِن اوٚدُر اَتھٕ، امے وضوٗ کہِ آبہٕ سۭتۍ اوٚدُر اَتھٕ پھِروِن امے پچہِ پیٚٹھۍ، تہٕ مُشکِل چھُنہٕ کینٛہہ، أمۍ سٕنٛز وضوٗ چھُ صحیح۔ نہ، اگر یہِ مُمکِن چھُ، ییٖتِس أمِس زخم چھُ یا ییٖتِس أمِس پھٮ۪پھُر چھُ، ییٖژ ہِنی یوت ہیٚکہِ یہِ اتٮ۪تھ پٔٹ تھٲیِتھ پٮ۪ٹھ، اگر آب مُضِر، باقٕے یۄس ہن یہِ ہیٚکہِ مُژرٲیِتھ، یہِ گنٛڈ ہیٚکہِ مُژرٲیِتھ، یہِ بندیز ہیٚکہِ تھوٚد تُلِتھ، اوٚتانٮ۪تھ یوٚتانٮ۪تھ یہِ مُمکِن چھُ، یہِ ہیٚکہِ اصٕل پٲٹھۍ اوٚتانٮ۪تھ آب، یوٚتانٮ۪تھ آب واتنٲیِتھ، توٚتانۍ ہیٚکہِ آب واتنٲیِتھ، وضوٗ کٔرِتھ۔ اگر نہٕ آب ہیٚکہِ واتنٲیِتھ، تیٚلہِ چھُ تٔمِس تمہِ پچہِ پیٚٹھۍ اوٚدُر اَتھٕ پھِروُن، تہٕ اتھ چھِ ونان وضوٗ جبیرٕ۔ اگر وۄنۍ کُنہِ ساتہٕ چھُ آسان یَلَے اَتھ یہِ چونٛٹھ پیٚٹھِم، مثلاً پھٮ۪پھُر چھُ آسان پھُٹمُت، اَتھ چھُ آسان زَدٕ گوٚمُت، آیا اَتھ زَدَس منٛز تہِ چھا وٲجِب آب بَرُن؟ نہ، علماء لیکھان نہ، اَتھ اطراف یِم زَن چھِ، اگر اَتھ گنٛدگی آسہِ، یہِ گنٛدگی ہٮ۪کو صاف کٔرِتھ تہٕ اَتھ ہٮ۪کو آب، اگر آب مُضِر اوس، تیٚلہِ گوٚو تَتھ اوٚدُر یہِ دٔج تھاوٕنۍ پٮ۪ٹھ، پاک دٔج تھاوٕنۍ پٮ۪ٹھ، تَمہِ پاک دَجہِ پیٚٹھۍ یِہوٚے اوٚدُر اَتھٕ تُلُن، تہٕ اَتھ چھِ وَنان وضوٗ جبیٖر۔ یا مثلاً کُنہِ ساتہٕ چھُ آسان کھۄرَس لوٚگمُت، کھۄرَس چھُ آسان واریاہ، مگر کُنہِ ساتہٕ چھُ آسان زٕ زخم، ترٛےٚ زخم نَرِ پٮ۪ٹھ یا بٕتھِس پٮ۪ٹھ یا کَلَس پٮ۪ٹھ۔ اَتھ چھِ آسان ییٚتٮ۪تھ تہِ أڑ پَچہِ نا لٲگِتھ، أڑ منٛزٕ آسان جاے یَلَے، پَتہٕ آسان بیٛاکھ پٔٹ لٲگِتھ، منٛزٕ آسان جاے یَلَے۔ اگر ہُم پَچہِ ہیٚکہِ نہٕ تھوٚد تُلِتھ، مگر یۄس زَن یہِ منٛزٕ جاے یَلَے چھَس، اَتھ چھُس بہرحال آب واتناوُن۔ ہُمَن پَچَن ہِنٛزِ جایہِ کیٛاہ کَرِ کٲم؟ پَچَن ہِنٛزِ جایہِ ترٛایہِ اوٚدُر اَتھَے پیٚٹھۍ۔ اَتھ چھِ وَنان وضوٗ جبیٖرٕ۔ وارٕ تھاوَن عزیٖز اَتھ مسلس کُن دھیان کٔرِتھ، کیٛازِ واریاہ مُشکِلات چھِ سانٮ۪ن جوانن بُزرگن منٛز، یِمن نہٕ یِم مسٲیِل چھِ تِتھ پٲٹھۍ سمجھ یِوان۔ وۄنۍ بیٚیہِ اَکہِ لٹہِ کرٕ تکرار، اگر کٲنٛسہِ زٕ ترٛےٚ زخم آسن اَتھس، دۄن ترٛٮ۪ن جاین چھِ پچہِ گٔنٛڈِتھ، مگر منٛز باغ چھُ خٲلی، منٛز باغ چھنہٕ کانٛہہ پٔٹ لٲگِتھ، منٛز باغ چھنہٕ کانٛہہ دوا رژھ لٲگِتھ۔ ییٚلہِ یہِ وضوٗ روزِ کران، یِمن جاین روزِ مٔنٛزمٮ۪ن اصٕل پٲٹھۍ چھلان، یِتھ پٲٹھۍ وضوٗوُک آب چھُ واتناوُن۔ مگر یِمن جاین پچہِ چھےٚ، یِم پچہِ ہیٚکہِ نہٕ تھوٚد تُلِتھ، اتٮ۪تھ گوٚو اوٚدُر اتھے یوتن پیٚٹھۍ پھِروُن۔ پتہٕ ہُتٮ۪تھ یۄس زن مٔنٛزِم جاے چھِ، سۄ، تتھ گوٚو اصٕل پٲٹھۍ آب واتناوُن۔ پتہٕ چھُ امہِ پتہٕ بیٛاکھ زخم، تتھ تہِ پٮ۪ٹھ تہِ چھِ پٔٹ، سۄ تہِ ہٮ۪کو نہٕ تھوٚد تُلِتھ۔ مثلاً اگر نہٕ ہیٚکہِ تھوٚد تُلِتھ، تتھ تہِ گوٚو اوٚدُر اتھے پھِروُن۔ پتہٕ چھِ بیٚیہِ رژھِ ہنا منٛزٕ یَلَے، سۄ ہنن گٔے بیٚیہِ آبہٕ سۭتۍ چھلٕنۍ، یۄس تمہِ پتہٕ بیٛاکھ پٔٹ آسہِ، دوا پٔٹ لٲگِتھ، تتھ اگر نہٕ ہیٚکہِ تھوٚد تُلِتھ، تتھ تہِ گوٚو اوٚدُر اتھے پھِروُن۔ اتھ چھِ ونان وضوٗ جبیٖرٕ، کیازِ یہِ چھُ سخت پہمتھ۔ انشاءاللہ اُمید چھُس کران، یہِ مسلہٕ آسہِ اصٕل پٲٹھۍ آمُت، کیازِ اکثر چھُ کُنہِ ساتہٕ آسان کلس ٹاس آمُت، کُنہِ ساتہٕ چھُ آسان نرِ ٹاس آمُت، نہ حظ، بہٕ ما ہٮ۪کہٕ وضوٗ کٔرِتھ؟ وضوٗ کرنس چھُنہٕ کٕہٕنۍ مُشکِل۔ اگر أمِس آب مُضِر آسہِ، تیٚلہِ کرِ وضوٗ جبیٖرہ۔ اگر وۄنۍ وضوٗ جبیٖرہ واریاہس اوس أمِس یہِ گٔنٛڈِتھ، بندیز گٔنٛڈِتھ یا پچہِ گٔنٛڈِتھ، علماء لیکھان، ہم کرِ وضوٗ جبیٖرہ، ہم کرِ انشاءاللہ تیمم تہِ، بدوٗنہِ تیمم پرِ نہٕ نماز۔ دۄشوے چیٖز چھِ احتیاطِ وٲجِب چھِ۔ علماء لیکھان، ہم کرِ تیمم، ہم کرِ وضوٗ جبیٖرہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔